طیبہ جاوید، طیبہ جاوید یی برونٛہہ کُن۔ بہٕ کرٕ گُزٲرِش باسط احمد اِدو صٲبس، تِم دِیِن أمِس انعام۔ سيدنا محمد وعلى آله وصحبه أجمعين، أما بعد، فقد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فكيف تتقون إن كفرتم يوما يجعل الولدان شيبا. السماء منفطر به كان وعده مفعولا. وقال النبي عليه الصلاة والسلام: سبعة يظلهم الله في ظله يوم لا ظل إلا ظله. وقال النبي عليه الصلاة والسلام: خيركم من تعلم القرآن وعلمه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء من كل داء. يا شافي الأمراض اشف أمراضنا، يا قاضي الحاجات اقض حاجاتنا. وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. آمين يا رب العالمين. زمانے کو ضرورت ہے محمد کے جیالوں کی، زمانے کو ضرورت ہے محمد کے جیالوں کی۔ نکل جائے گی عالم میں حل سارے سوالوں کی، نکل جائے گا عالم میں حل سارے سوالوں کی۔ ہے عالمگیریت کو بس پیام مصطفیٰ حاصل، ہے عالمگیریت کو بس مقام کبریا حاصل۔ یہی تضحیہ کرمی ہے عقیدوں کے خیالوں کی، سکڑ کر رہ نہ جائے خیر مشرق کے مکینوں کی، سکڑ کر رہ نہ جائے خیر مشرق کے مکینوں کی۔ اسے آغوش بھرنی ہے مغرب کے عیالوں میں، اسے آغوش بھرنی ہے مغرب کے عیالوں میں۔ عزم اور حوصلے کی بات ہے، کیا کچھ نہیں ہوگا۔ عزم اور حوصلے کی بات ہے، کیا کچھ نہیں ہوگا۔ ذہن میں تازگی ہو بدر و طائف کی مثالوں کی، ذہن میں تازگی ہو بدر و طائف کی مثالوں کی۔ وہ دور آئے کہ مومن کے لیے سرحد نہیں ہوگی۔ وہ دور آئے کہ مومن کے لیے سرحد نہیں ہوگی۔ یہی بنیاد ہے واحد مومن کے کمالوں کی، یہی بنیاد ہے واحد مومن کے کمالوں کی۔ زمانے کو ضرورت ہے محمد کے جیالوں کی۔ واجب الاحترام، گرامی قدر، صدر محترم و مکرم و دیگر سامعین کرام، رب العالمین سُنٛد فضل و احسان، فضل و کرم چھُ شامل حال مسلمانن پٮ۪ٹھ۔ یِم مسلمان پروردگارن چُنمٕتۍ چھِ، یِم گٔے تِم انسان، یِمن انسانن خٲر تہٕ بلٲیی یوٚژھ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ محترم ٲسۍ تۄہہِ وُنی فرماوان زِ یُس گۄڈٕنیتھ مشترکہٕ لفظ چھُ گوٚمُت اُمتس پٮ۪ٹھ نٲزِل، سُہ لفظ چھُ اقرأ باسم ربک الذی خلق۔ گۄڈٕنیُک لفظ چھُ اقرأ، پٔرِو۔ گوٚو گۄڈٕنیتھ آو اُمتس گۄڈٕنیُک سبق دِنہٕ زِ مسلمانو، توٚتتھ تامَتھ چھُو نہٕ تُہۍ ویلیویبل، ایکسیپٹیبل، ایپریشیبل، ہانریبل، یوٚتتھ تامَتھ نہٕ تُہۍ تعلیٖم کٔرِو حٲصِل۔ کیازِ قرآن مجیدن کٔر ذکر قل، فرماوُکھ حض یا رسول اللہ صلی اللہ علیہ وسلم، هل يستوي الذين يعلمون والذين لا يعلمون؟ زِ پڑھا لکھا تہٕ ان پڑھ چھا برابر؟ اور سۭتۍ کٔر وضاحت قرآن مجیدن زِ ییٖژاہ أکِس عام انسانس تہٕ اصل انسانس چھِ فرق، ییٖژاہ فرق چھِ أکِس پڑھا لکھا انسانس تہٕ أکِس ان پڑھ انسانس۔ مگر بیان کوٚر محمد رسول اللہ۔ پڑھائی چھِ اَسہِ واریاہ نظرِ گژھان، تعلیٖم چھِ اَسہِ واریاہ نظرِ گژھان دُنیاہَس اندر، موجودہ دورس اندر۔ مگر یِمو تعلیٖمو اندر کۄس ساروی کھۄتہٕ افضل تریٖن، بہتریٖن تعلیٖم؟ سُہ کوٚر بیان بخاریَس اندر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، خيركم من تعلم القرآن وعلمه۔ تۄہہِ منٛز بہتریٖن سُہ انسان، تۄہہِ منٛز قابلِ قبوٗل پروردگار سٕنٛدِ دربار سُہ انسان، تٔمِس چھُ عزت تہٕ وقار رب العالمین سٕنٛدِس دربارس منٛز۔ یُس انسان، خيركم من تعلم القرآن وعلمه، تۄہہِ منٛز بہتریٖن سُہ انسان مسلمانو، یُس انسان تعلیٖم گوٚو حٲصِل کران، یُس انسان سۄ تعلیٖم گوٚو حٲصِل کران، یۄس تعلیٖم دِژ مکی دورس اندر، مدنی دورس اندر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ منٛز بہتریٖن سُہ انسان یُس تتھ کلامس گوٚو تھپھ کران، یُس تتھ کلامس گوٚو تھپھ کران، یتھ کلامس ووٚن پانے پروردگارن، لو أنزلنا هذا القرآن على جبل۔ اگر یہِ قرآن مجید نٲزِل آسہِ ہا پروردگارن پہاڑس پٮ۪ٹھ کوٚرمُت، اگر یہِ قرآن مجید آسہِ عرشِ مجیدٕکۍ آگن، فرشِ زمینٕکۍ پٲدٕ کرن وٲلۍ معبودِ برحقن آسمانن پٮ۪ٹھ کوٚرمُت، پہاڑن پٮ۪ٹھ کوٚرمُت، لرأيته خاشعا متصدعا من خشية الله۔ سٲری پہاڑ گژھن ریزٕ ریزٕ، سٲری پہاڑ گژھن ریزٕ ریزٕ، سیٚکہِ دانہٕ بنہِ ہن پہاڑن۔ اگر یہِ قرآن مجید اسہِ پہاڑن پٮ۪ٹھ آسہِ ہا نٲزِل کوٚرمُت مسلمانو، مگر تیٚلہِ کیازِ غٲفِل مسلمان؟ تیٚلہِ کیازِ قرآن مجید نِش گٔمٕتۍ دوٗرن مسلمان؟ سانٮ۪ن گرن اندر سٲری سبجیکٹس اویلیبل، سٲنِس معاشرس منٛز سٲری سبجیکٹس اویلیبل۔ پرٛٮ۪تھ کانٛہہ کلچر چھُ سٲنِس معاشرس منٛز اڈاپٹ گژھان، سانٮ۪ن گرن منٛز نٲفذ گژھان۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُ سانٮ۪ن گرن منٛز نظرِ گژھان۔ اگر اولاد چھُ 100 رۄپیہِ منٛگان بالہِ خٲطرٕ، کرکٹ گِنٛدنہٕ خٲطرٕ، تماشہٕ وٕچھنہٕ خٲطرٕ، اگر سٲنۍ نوجوان چھِ گژھان کرکٹ تماشہٕ وٕچھنہٕ خٲطرٕ، 100 100 بایکہٕ نیرنہٕ خٲطرٕ تیار، 100 100 بایکہٕ چھِ آسان تِمن مُسلمان جوانن، یِم کرکٹ تماشہٕ وٕچھنہِ گژھان، مگر ییٚلہِ ناد چھُکھ لایان پروردگار، ییٚلہِ ناد چھُکھ لایان پروردگار، تمہِ ساتہٕ چھِ تِم تمہِ نادٕ نِش غٲفِل گژھان۔ قرآن مجیدن کوٚر پانے بیان، "ونحشرهم يوم القيامة أعمى۔" تِم انسان تُلکھ بہٕ روزِ محشر کہِ دۄہ اعماہن اندر۔ تِم انسان تُلکھ بہٕ روزِ محشر کہِ دۄہ خسار لبن والٮ۪ن اندر۔ مگر یِم ونن، "قال رب لم حشرتني أعمى۔" عرش والہِ پروردگار، أزکہِ دۄہ کُس تاوُنا سانہِ خٲطرٕ، أزکہِ دۄہ کُس مصیبت سانہِ خٲطرٕ، اسہِ کیازِ چھُکھ ژٕ اعماہن اندر تُلان؟ أسۍ ہے دُنیاہس اندر ٲسۍ بصارت تھاون وٲلۍ۔ قال رب لم حشرتني أعمى وقد كنت بصيرا۔ أسۍ ٲسۍ دُنیاہس اندر بصارت تھاون وٲلۍ، أسۍ ٲسۍ دُنیاہس اندر گاش تھاون وٲلۍ۔ پروردگار ونہِ یِمن، دپٮ۪کھ، تۄہہِ نِش واژے قرآن مجیدٕکۍ آیات، تۄہہِ نِش واژے قرآن مجیدٕکۍ آیات۔ سورہ فرقان میں جھانک کر دیکھیے، سورہ فرقان کی وہ آیت آپ کو آج بھی پکار رہی ہے۔ سورہ فرقان کی وہ آیت آج بھی مسلمانوں کو طعنہ دے رہی ہے۔ یۄس آیت مبارک مقدم کرِ کھڑا، یۄس آیت مبارک مقدم کرِ مسلمانن خراب کھڑا۔ دپس، یہِ گوٚو سُہ قوم، ییٚمۍ قومن بہٕ طاقچس پٮ۪ٹھ اوسُس تھوٚومُت، ییٚمۍ قومن بہٕ المارِ منٛز اوسُس غلافہِ ؤلِتھ تھوٚومُت، مگر تلاوت کرنہٕ خٲطرٕ اوس نہٕ کٕہٕنۍ تہِ تیار۔ باغ بنٲے، باغ کٔرۍ تیار، مگر یِم سوٗزۍ ذاتِ ذوالجلال حضرت اللہ۔ مگر پروردگار چھُ ونان، ہرگاہ قرآن مشروو، ہرگاہ قرآن مجید نِش گٔیوٕ ژلان، تیٚلہِ چھُ إن بطش ربك لشديد۔ تیٚلہِ چھُ پروردگار سٕنٛز پکڑ سخت، تیٚلہِ چھُ پروردگار سخت تریٖن پکڑن وول، تیٚلہِ چھُ پروردگار سخت اندازس منٛز رٹن وول۔ ییٚلہِ پروردگار کُنہِ قومس چھُ رٹان، ییٚلہِ پروردگار کُنہِ قومس پٮ۪ٹھ چھُ غضب گژھان نٲزِل کران، تتھ قومس چھُنہٕ پتہٕ کٕہٕنۍ تہِ بچاون وول آسان۔ مگر قرآن مجیدس منٛز کوٚر پروردگارن بیان، یِم لوٗکھ میانہِ ذِکرِ نِش گٔے ژلان۔ ذِکر دٔپِتھ گوٚو قرآن مجید۔ قرآن مجیدٕکۍ آیات پرنہٕ نِش گٔے ژلان۔ تِم چھِ پریشان حال، تِہنٛز زندگی بناو بہٕ تنگ حال۔ اکہِ دۄہ آسہِ ہارٹہٕ دود، بیٚیہِ دۄہ آسہِ ڈایبٹیٖز، بیٚیہِ دۄہ آسہِ بدل بدل پرابلم۔ تٔمِس گژھن دۄہ کھۄتہٕ دۄہ گرس منٛز واریاہ زیادٕ پرابلمز کریٹ۔ یُس قرآن مجید نِش گژھِ ژلان، قرآن مجیدن ووٚن پانے زِ تسٕنٛز زندگی بنایہِ پروردگار تنگ حال۔ یُس قرآن مجید نِش گژھِ دوٗر۔ وہ زمانے میں معزز تھے مسلمان ہو کر، وہ زمانے میں معزز تھے قرآن پڑھ کر، اور ہم خوار ہوئے تارکِ قرآن ہو کر۔ اگر تُہۍ امر بالمعروف و نہی عن المنکر ترٲیِو، حضرت ابو درداء رضی اللہ عنہ کرن بیان، دپان، لتأمرن بالمعروف ولتنهون عن المنکر۔ اگر تُہۍ یِم زٕ چیٖز ترٲیِو، امر بالمعروف تہٕ نہی عن المنکر ترٲیِو، أو يسلط الله عليكم سلطانا ظالما۔ عنقریب واتہِ وقت، تۄہہِ پٮ۪ٹھ کرِ نٲزِل، مسلط کرِ تۄہہِ پٮ۪ٹھ پروردگار ظٲلم بادشاہ۔ اگر تُہۍ یِم کامہِ ترٲیِو، تۄہہِ پٮ۪ٹھ کرِ مسلط پروردگار ظٲلِم بادشاہ۔ سُہ ظٲلِم بادشاہ کیٛاہ کرِ؟ لا یجل کبیرکم ولا یرحم صغیرکم۔ سُہ کرِ نہٕ تُہنٛدٮ۪ن زِٹھٮ۪ن کٕہٕنۍ تہِ ریسپیکٹ، سُہ کرِ نہٕ تُہنٛدٮ۪ن زِٹھٮ۪ن عزت۔ ولا یرحم صغیرکم، بیٚیہِ کرِ نہٕ تُہنٛدٮ۪ن لۄکٹٮ۪ن پٮ۪ٹھ شفقت، بیٚیہِ کرِ نہٕ تُہنٛدٮ۪ن 16 وُہرٮ۪ن پٮ۪ٹھ شفقت، بیٚیہِ کرِ نہٕ تُہنٛدٮ۪ن 21 وُہرٮ۪ن نوجوانن پٮ۪ٹھ شفقت۔ ییٚلہِ وۄنۍ یِم چیٖز یہِ بادشاہ کرِ، ظٲلِم بادشاہ، ییٚلہِ أسۍ یِم کامہِ ترٛاوو گۄڈٕنٮ۪تھ، قرآن مجید، یہِ ابو درداء رضی اللہ عنہ کرن بیان، ولو یدعوہم اللہ۔ وۄنۍ آسن امہِ قومٕکۍ کینٛہہ نیک انسان، امہِ قومٕکۍ کینٛہہ نیک بزرگ، اگر تِم وۄنۍ پروردگارس دعا منٛگن، از تہِ مسلمان کٔشیٖرِ ہٕنٛدۍ دعا منٛگن، خانہ کعبس نٮ۪برٕ کنہِ طواف کران کران، ریاض الجنتس منٛز دعا منٛگن کٔشیٖرِ ہُنٛد مسلمان، پروردگار مظلوم قوم کرُن آزاد، مگر پروردگار نہٕ تٔمۍ سٕنٛز فریاد بوزان کینٛہہ۔ وجہ چھُ اکوے چیٖز، ولو یدعوہم اللہ، ییٚلہِ یِم یِم کامہِ ترٛاین، اگر یِم پروردگارس دعا منٛگن، امہِ قومٕکۍ نیک انسان، بزرگ انسان، لا یستجاب لہ۔ تٔمۍ سُنٛد دعا کرِ نہٕ قبوٗل ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ستن طبقہٕ کٮ۪ن انسان، یِمن عرشہِ کِس سایس تل دی جاے ذات ذوالجلال حضرت اللہ۔ ستھ انسان یِمن قیامت کہِ دۄہ دی پننِس عرشہِ کِس سایس تل جاے ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ تَمہِ دۄہ کُس حال آسہِ؟ فَكَيْفَ تَتَّقُونَ إِن كَفَرْتُمْ يَوْمًا يَجْعَلُ الْوِلْدَانَ شِيبًا۔ سُہ دۄہ آسہِ سُہ تاونُک دۄہ، سُہ دۄہ آسہِ سُہ پریشٲنی ہُنٛد دۄہ، ییٚمہِ دۄہ لۄکچار گژھِ، ییٚمہِ دۄہ بچپن گژھِ تبدیٖل بُجرس منٛز، لۄکٕٹۍ شُرۍ بٕڑن۔ سُہ آسہِ بیٖمہِ خۄدا روزِ محشر کہِ دۄہ۔ فَكَيْفَ تَتَّقُونَ إِن كَفَرْتُمْ يَوْمًا يَجْعَلُ الْوِلْدَانَ شِيبًا۔ ییٚمہِ دۄہ لۄکٕٹۍ گژھن بٕڑٕ۔ ہا پانہٕ ییٚمہِ دۄہ دوزخ تاوَن، تَتہِ ہو دَپ حمزاس کَتھ کیُتھ۔ گۄناہ پننی تَتہِ پان مارن، تَتہِ ہو دَپ حمزاس کَتھ کیُتھ۔ اَمہِ پتہٕ یِم ستھ انسان، گۄڈٕنیُک انسان آسہِ الامام عادل، عادل حکمران، وشاب نشأ بعبادة الله۔ دوٚیِم آسہِ سُہ جوان یُس جوٲنی منٛز آسہِ روٗدمُت عرشِ مجید کِس آگہٕ سٕنٛز عبادت کرن وول، یُس عرشِ مجید کِس آگہٕ سٕنٛز عبادت کرن وول آسہِ روٗدمُت، تٔمِس دی عرشہِ کِس سایس تل جاے ذات ذوالجلال حضرت اللہ۔ مگر جوٲنی منٛز چھا کٲنٛسہِ روزان یاد پروردگار؟ ییٚمِس جوٲنی منٛز آسہِ روٗدمُت پروردگار یاد، پروردگار سٕنٛز عبادت آسہِ روٗدمُت کران، پروردگار سُنٛد وفادار آسہِ روٗدمُت، تٔمِس دی عرشہِ کِس سایس تل جاے ذات ذوالجلال حضرت اللہ۔ امہِ پتہٕ ترٛیٚیِم انسان، ترٛیٚیِم انسان آسہِ سُہ، ورجل قلبه معلق في المساجد۔ ترٛیٚیِم انسان آسہِ سُہ، ییٚمۍ سُنٛد دِل آسہِ لٹکٲیِتھ، ییٚمۍ سُنٛد دِل آسہِ آویزان تھٲیِتھ مسجد پاکس اندر۔ معنی گوٚو، سُہ ییٚلہِ فجر نماز آسہِ پران، أمِس آسہِ گرِ وۄنۍ فکر روزان، کر واتہِ ظہر نماز۔ أمِس آسہِ گرِ فکر خٲلی ظہر نماز کر واتہِ، مےٚ چھِ کرٕنۍ ادا۔ ییٚلہِ وۄنۍ ظہر آسہِ سپدان، أمِس آسہِ فکر روزان، وۄنۍ کر پرٕ بہٕ عصر نماز۔ مگر نمازٕے اوت نہٕ کینٛہہ، بلکہِ آسہِ أمِس پرٛٮ۪تھ ساتہٕ روزان فکر، مسجد پاکس چھِ فلٲنۍ جایہِ لنپ اننَے، مسجد پاکس چھِ فستٲنۍ جایہِ یہِ چیٖز اننَے۔ أمِس آسہِ پرٛٮ۪تھ ساتہٕ فکر روزان۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلمو زِ یِتھِس انسانس دی عرشہِ کِس سایس تل جاے ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ گوٚو، ییٚلہِ یہِ تاوَن آسہِ روزِ محشر کہِ دۄہ، اَمے دۄہ یی قرآنِ مجیٖد۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، القرآن شافع مشفع وماهل مصدق، من جعله أمامه قاده إلى الجنة، ومن جعله خلفه قاده إلى النار۔ بے شک چھُ قرآن مجید أکِس بندس خٲطرٕ روزِ محشر کہِ دۄہ وسیلہٕ، روزِ محشر کہِ دۄہ شفاعت کرن وول۔ اور وماهل مصدق، بیٚیہِ آسہِ پروردگارس سۭتۍ نالس تھپھ تراون وول اکٲے ذات، اکٲے چیٖز، سُہ آسہِ قرآن مجید، یُس پننِس پرن وٲلِس خٲطرٕ بنہِ روزِ محشر کہِ دۄہ وسیلہٕ، روزِ محشر کہِ دۄہ بنہِ اَندِ خٲطرٕ اکھ شیلڈ، رب العالمین سٕنٛدِس دربارس منٛز بچاونہٕ خٲطرٕ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، من جعله أمامه قاده إلى الجنة۔ اگر ژےٚ پتہ لگی قرآن مجید کُس چیٖز چھُ، کُس کلام چھُ نٲزِل کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ حافظ قرآن والا کوٚرتھا ژےٚ زانٛہہ وزنات؟ حافظ قرآن والا کوٚرتھا ژےٚ زانٛہہ وزنات؟ پرہا الف تہٕ تھر چھم گوٚب گوٚژھ نہٕ بار آسُن۔ پرہا الف تہٕ تھر چھم گوٚب گوٚژھ نہٕ بار آسُن۔ لام گوٚو کمال وارا زٮ۪و گٔج شرم دادی۔ ییٚلہِ میٖم کنو ژٕ بوزکھ، زُو گوٚژھ نثار آسُن۔ مگر وُگراے یِکھ تہٕ پرٛژھزٮ۪م دۄہ کھنٛڈ برونٛٹھ پہمتھ۔ ییٚلہِ یِکھ تہٕ نِکھ امانت، بہٕ گژھُس تیار آسُن۔ ییٚلہِ یِکھ تہٕ نِکھ امانت، بہٕ گوٚژھُس تیار آسُن۔ تۄہہِ چھُوا معلوم، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، من جعله أمامه قاده إلى الجنة۔ ییٚمۍ قرآن مجید پانس برونٛٹھ کنہِ تھوو، تہنٛدِ خٲطرٕ بنیو یہِ سفٲرِش در دربارِ حضرت اللہ۔ تٔمِس ژانہِ قرآن مجید جنتس پانس سۭتۍ۔ اور ومن جعله خلفه، ییٚمۍ پٔتۍ کِنۍ تھوو وۄنۍ، ییٚمۍ المارِ منٛز تھوو تُلِتھ، ییٚمۍ گِلاف منٛز تھوو ؤلِتھ، یُس قرآن مجیدس کھوٗژ تھپھ کرنس، یہِ چھِ خبر کۄس بلاے، یہِ کھیٚیہِ، یہِ لارِ۔ من جعله خلفه قاده إلى النار۔ تہنٛدِ خٲطرٕ بنیو یہِ نارِ جہنمس اژنُک اکھ سبب۔ چھُ پروردگارن آسمان پٮ۪ٹھ نٲزِل کوٚرمُت پنُن کلام برذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ تٔمِس چھُنہٕ قرآن مجیدس پٮ۪ٹھ ایمان، یُس نہٕ قرآن مجیدٕچ تلاوت آسہِ کران۔ پانے ووٚن پروردگارن، فآمنوا بالله ورسوله والنور الذي أنزلنا۔ بس ایمان أنِو پروردگارس پٮ۪ٹھ، بیٚیہِ أنِو ایمان محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ والنور الذي أنزلنا، بیٚیہِ تتھ نوٗرس پٮ۪ٹھ یُس نوٗر نٲزِل کوٚر آسمان پٮ۪ٹھ پروردگارن برذاتِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، یِم پروگرام چھِ گژھان یا یِم گژھن تہِ زمانے مستقبلس اندر انشاءاللہ۔ زمانے ماضیس اندر تہِ گوٚمُت اکھ پروگرام ییٚتہِ مسجد پاکس اندر۔ مگر پرٛٮ۪تھ ساتہٕ گژھِ اکھ مسلمان وٕچھُن، کیا پایا اور کیا کھویا، کیا پایا اور کیا کھویا۔ أسۍ کرو remember the day when we start here. أسۍ پاوو سُہ دۄہ یاد ییٚمہِ دۄہ أسۍ یتھ مسجد پاکس منٛز کوٚر درسگاہ سٹارٹ۔ یہِ رٕژ کٲم کٔر، کیازِ تُہۍ چھِو تِمن انسانن منٛز شٲمِل یِمن ووٚن رسول اللہ صلی اللہ علیہ وسلمو، خیرکم من تعلم القرآن وعلمہ۔ یِم گٔے تِم انسان یِم قرآن مجید پرن تہٕ پرناون وٲلۍ بنے۔ پرناون والٮ۪ن منٛز چھِ تِم تہِ یِم پنٕنۍ پونٛسہٕ کرن انویسٹ درسگاہس۔ اور أسۍ وٕچھو سٲنۍ منیجمنٹن کۭتیاہ لٹہِ کٔر ؤریَس منٛز انسپیکشن درسگاہس منٛز، درسگاہس منٛز بچن ہُنٛد سبق کوٚتتھ تامتھ اوس، یہِ حظ یہِ زمانہ ماضیَس منٛز اور وٕنکٮ۪ن یُس پریزنٹ کنڈیشن چھِ بچن ہٕنٛز، یِم کوٚت وٲتمٕتۍ چھِ، یِہُنٛد کنڈیشن کوٚت چھِ وٲژمٕژ۔ یہِ گژھٕ بہٕ ضروٗری، یہِ حظ یہِ محترم صدر صٲبس، محترم غلام نبی صٲبس چھُس بہٕ گُزٲرِش کران زِ یِم کرن اتھ پٮ۪ٹھ غور۔ دوٚیِم چیٖز، ابھی میں طفل مکتب ہوں، نہ عالم ہوں نہ مدنی ہوں۔ بہٕ چھُس پانہٕ وٕنہِ طالبہِ علم، بہٕ چھُس پنُن پان کران شُمار وٕنہِ طالبہِ علمن سۭتۍ۔ مگر محترم غلام نبی کرن مےٚ تصحیح اگر مےٚ کُنہِ جایہِ غلط گژھِ وننس منٛز۔ زِ درسگاہ لگ بگ ہیوٚتُن ؤری واتُن، ؤریَس منٛز وٕچھو أسۍ انشاءاللہ کوٗتاہ چھُ پرنومُت، کوٗتاہ چھُ بچن منٛز امپرومنٹ گٔمٕژ۔ مگر خۄش چھُ گژھان تَمہِ ساتہٕ اُستاد، کیازِ تۄہہِ منٛز چھِ واریاہ تِم وٕنکیٚس یِم مےٚ نظرِ چھِ گژھان، یِم اتھ فیلڈس منٛز چھِ وٕنکیٚس کٲم کران، بحیثیت ٹیچر اور بحیثیت اُستاد یِم کٲم چھِ کران، تِمن باسہِ یہِ برابر کرِ تِمن تِہنٛدٮ۪ن دِلن سۭتۍ کرِ ٹچ یہِ الفاظ۔ زِ بڑٕ خۄش چھُ گژھان تَمہِ ساتہٕ اُستاد، ییٚمہِ ساتہٕ پننِس بچس چھُ وٕچھان کامیٲبی کُن لمان، ییٚمہِ ساتہٕ پننِس بچس پننہِ کھۄتہٕ ہیوٚر چھُ وٕچھان لمان۔ الحمدللہ، مےٚ تہِ چھِ تِم کینٛہہ بچہِ، پھلا پھولا رہے یا رب چمن میری امیدوں کا، پھلا پھولا رہے یا رب چمن میری امیدوں کا۔ مےٚ چھِ تِم تہِ کینٛہہ بچہِ یِم وٲتمٕتۍ چھِ اندس پٮ۪ٹھ، یِم قرآن مجید مۄکلاین مکمل حفظ کٔرِتھ انشاءاللہ المستعان۔ اکھ بچہِ چھُ ییٚمۍ مکمل حفظ مۄکلو از برونٛٹھ 5 دۄہ، اور وۄنۍ چھِ کینٛہہ بچی زٕ یِمن وٕنہِ یہِ حظ انکمپلیٹ چھُ۔ انشاءاللہ المستعان آسہِ نومبرس منٛز تِہُنٛد قرآن مجید کمپلیٹ تیار، تِہنٛدٮ۪ن سیٖنن منٛز آسہِ انشاءاللہ المستعان قرآن مجید۔ مولانا ثناء اللہ امرتسری رحمت اللہ علیہ کوٚرُکھ سوال، دوٚپُس، روزِ محشر کہِ دۄہ اگر سوال کری پروردگار، ژٕ کیٛاہ ہٮ۪تھ گژھکھ؟ أمۍ دیُت جواب، دوٚپُن، تفسیر قرآن در بغل۔ بہٕ ہاو پروردگارس قرآن مجیدس یُس مےٚ تفسیر چھُ کوٚرمُت۔ بہٕ دپس، اگر نہٕ مےٚ کٕہٕنۍ عمل چھے کٔرمٕژ، مگر قرآن مجیدس چھُ مےٚ تفسیر کوٚرمُت۔ اور مےٚ تہِ چھُ امید، روزِ محشر کہِ دۄہ ییٚلہِ مےٚ کھڑا کرِ پروردگار، اگر محشر میں اللہ نے بخشی مجھ کو گویائی، اگر محشر میں اللہ نے بخشی مجھ کو گویائی، وہاں میری زبان پر نغمۂ حمد و ثنا ہوگا۔ اگر پروردگار مےٚ تہِ کرِ سوال، دپہِ وَن علم دیُت مےٚ، یہِ حظ یہِ لباس دیُت مےٚ، امیج دِژ مےٚ، شکل صورت دِژ مےٚ، پرٛٮ۪تھ کانٛہہ چیٖز کوٚر مےٚ عطا۔ وَن سا کیٛاہ ہٮ۪تھ آکھ پروردگارس نِش؟ بہٕ دَپس، اے عرشہِ والہِ پروردگار، اگر نہٕ میٲنۍ کٕہٕنۍ عمل چھے، اگر نہٕ میٲنۍ کٕہٕنۍ عمل چھے ضروٗرت، مگر مےٚ چھِ کینٛہہ بچہِ کٔرمٕتۍ تیار، یِمو مکمل چھُ حفظ قرآن کوٚرمُت۔ مےٚ چھِ چانہِ تتھ کتابہِ کٔرمٕژ کوٗشش حفاظت کرنٕچ، یتھ ژےٚ پانے چھُتھ ووٚنمُت، انا نحن نزلنا الذکر و انا لہ لحافظون۔ مےٚ تہِ چھِ کینٛہہ تِم بچہِ، انشاءاللہ آسہِ دسمبرس منٛز تِمن بچن تہِ دستار بندی، انشاءاللہ المستعان۔ مگر تُہنٛدِ ساتھٕچ چھِ ضروٗرت، تُہنٛدِ مدتٕچ چھِ ضروٗرت۔ پرٛٮ۪تھ وِزِ قلمے، قدمے، سخنے، درہمے، دینارے چھِ تُہنٛدِ مدتٕچ ضروٗرت۔ انشاءاللہ المستعان، زمانہ قریبس منٛز آسہِ یہِ حظ یہِ، آسہِ نہٕ تۄہہِ موٗرٕ پٮ۪ٹھ اُستاد اننٕچ ضروٗرت کینٛہہ، سلرٕ پٮ۪ٹھ اُستاد اننٕچ ضروٗرت کینٛہہ، بیٚیہِ بستی پٮ۪ٹھ اُستاد اننٕچ ضروٗرت کینٛہہ۔ انشاءاللہ المستعان آسن تۄہہِ پننے بچی یا پننی بچی یتھ درسگاہس منٛز، یِم ییٚتہِ یہِ حظ یہِ سۄ ذمہٕ دٲری آسن نِباوان، یۄس ذمہٕ دٲری ترٛٲومٕژ چھِ اُمتس پٮ۪ٹھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ہٮ۪کہٕ نہٕ یِمن بچن کِہیٖنۍ دِتھ، البتہ بہٕ کرٕ یِمن بچن دعا، پھلا پھولا رہے یا رب چمن میری امیدوں کا، پھلا پھولا رہے یا رب چمن میری امیدوں کا، جگر کا خون دے دے کر یہ بوٹے میں نے پالے ہیں۔ وآخر دعوانا أن الحمد لله رب العالمين۔ اور امہِ پتہٕ چھُس بہٕ گُزٲرِش کران یِمن بچن ییٚتہِ یہِ حظ یہِ پوزیشن چھِ آمٕژ، یِمن بچن ییٚتہِ پوزیشن چھِ آمٕژ درسگاہس منٛز، اور یِم سٲری بچہِ چھِ قابلِ تعریٖف تہٕ قابلِ تحسیٖن۔ قابلِ تعریٖف تہٕ قابلِ تحسیٖن چھِ یِم بچہِ، یِم یتھ درسگاہس منٛز چھِ، یہِ حظ یہِ زیرِ تعلیٖم، یہِ حظ کٲم، یِمو سۄ کٲم چھِ مٹہِ ہیٔژمٕژ، یۄس کٲم یِم اسہِ پٮ۪ٹھ ترٲومٕژ چھِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو منٛز چھُ گۄڈٕنیُک بچہِ، ییٚمِس بہٕ گُزٲرِش کرٕ، سُہ یی ممبرس، سُہ یی ڈایسس پٮ۪ٹھ، حازم عاشق، اور یہِ نی پنُن انعام۔ بہٕ کرٕ گُزٲرِش محترم غلام نبی بٹ صٲبس، یِم یِن برونٛہہ کُن، یِم دِین أمِس یہِ حظ یہِ انعام۔ حازم عاشق۔